اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم میانیو گبرو کلاس 5 سبجیکٹ کشمیری ڈیٹ 13/9/2020 ٹاپک دوران اس پورمت مہاراجا گلاب سنگھ تھی بوزو گبرو میانیو ٹھیک پہ وار تھو خیال اکہ دہ درو گلاب سنگھ پنس بڑ ببس اجازت ہین روستے گھر تو ووت لاہور تتہ سکھ راجا مہاراجا رنجیت سنگھس فوجس ست یعنی رنجیت سنگھ ام برو سن 1809 سہ بنو ات لشکر کمانڈر گلاب سنگھ وار تھو خیال سہ لوگ وچھ عہد زانا یوتام زینا سہ لوگ وچھ عہد زینا یوتام سکھ سرکار بوڑ بار حاکم بنو یعنی دنس گئی پروموشن تو پروموشن 1812 عیسویس مز دت تس سوری جم جاگیر کم رنجیت سنگھ وار تھو خیال تمس آو جاگیر انتظام پکنان موقع پن الگ فوج بناون اجازت دن گلاب سنگھن این جمس شمالی طرف ساری پہاڑی علاقہ قبضس تل رنجیت سنگھ گو گلاب سنگھ وار تھو خیال گلاب سنگھ کارنام وچ سٹھا گوڑ بادشاہ رنجیت سنگھ راج تم دس جم أنٛدۍ پٔکۍ علاقہٕ جٲگیرس أنٛدۍ پٔکۍ پہاڑی علاقہٕ جٲگیری 1822 مز بنو رنجیت سنگھ پان تخت بنو بہنوُن پان تختس پہ کس مہاراجا گلاب سنگھ شاباش مہاراجا رنجیت سنگھ پہ قبضہ کرن یژھان پہ افغانن ہند قبضہ آخر تو گو سہ کامیاب تو 1819 عیسویس مز کور تم سند فوجن پہ قبضہ یم افغان فوج کور یپر سرسی ہندوستانس پہ انگریزن قبضہ انگریزن حکومت انگریزو افغانستانس ست جنگ جاری رنجیت سنگھ سکھ فوجن انگریزن ہند دباؤس تل رنجیت سنگھ فوج انگریزن دباؤ 1839 عیسویس مز مہاراجا رنجیت سنگھ گلاب سنگھ اوتامت حیضی لارنس انگریز بوڑ بار گورنر کیا بلائے تو حیضی لارنس سندس یار بنیو سہ یار کس گلاب سنگھ سہ ہندوستان برطانوی حکمران یعنی برطانوی حکمران ہندوستان پہ گلاب سنگھ رود اپر شمال کن پہاڑی علاقہ پہ قبضہ کران یوتام تم تبت کن سرحد تام قبضہ کور یہ گو گلاب سنگھ 1836 عیسویس مز کور گلاب سنگھن تو برطانوی سرکار ست محاد تک محادس ونان امرتسر محاد وار بوزو محاد متعلق دیت برطانوی سرکار جوم لداخ وار تھو خیال برطانوی سرکار دیت جوم لداخ اسکرو گلگت بلتستان پونچھ رجوری بدرواہ کشتوار بیتر ساری علاقہ گلاب سنگھس کتس 75 لچھن روپیہ سمجھ برطانوی حکمران دیت 75 لچھن روپین مل یت پہ بنو ریاستی جموں کشمیر گلاب سنگھس اون ریاست من امن تم بہنو مختلف علاقن ہز لڑائی ساری لڑائی امن پت امن ین کن ہریو من سیاحن ہند یون گھن لکو ہرو کاروبار گئی پنن کارن ست مشغول یہ امن آو تم دیت شال باقی ہز ترقی کن خاص توجہ سمجھ شاباش مگر تس رود شمالی علاقن ہندن سردارن ست جنگ جاری 1856 عیسویس مز بنو گلاب سنگھن پن نیچو رنبیر سنگھ تختس گلاب سنگھ بیوٹ پان سکھ یعنی مطلب سہ بیوٹ لطفی پان سکھ سائڈس کن
سۄکھٕ سان سرکلٕچ کٲم ترٲوِتھ سرینگرس منٛز سرینگرس منٛز بیوٗٹھ پانہٕ مگر کُنہِ چھُس کوٚرمُت توٚرُن کھِپوٗر حوالہٕ أتی گُزریو 1858 عیسویس منٛز سرینگرے دیُتہس رام باغ یہِ آورٕنۍ منٛز دَہ وَنان چھِ 10 سنس یعنی مطلب زوٚل یِتھ پٲٹھۍ شمشان گاٹس پٮ۪ٹھ نِوان چھِ یِمن زالنہٕ خٲطرٕ زوٚل تہٕ گُلاب صٲبُن نِچوٗر میٖر سِنٛگھ بنیو رازٕ یہِ چھِ کہانی یوٚتامَتھ مۄکلو اَسہِ پٔرِتھ اِنشاء اللہ کرو أسۍ پتہٕ سوال